أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة قالوا أتتخذنا هزوا قال أعوذ بالله أن أكون من الجاهلين. وإذ قال موسى لقومه، بیٚیہِ چھُ سُہ وقت یاد پاونس لایق، ییٚمہِ وِزِ حضرت موسیٰ علیہ الصلوۃ والسلامن پننِس قومس ووٚن، إن الله يأمركم أن تذبحوا بقرة، کہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُو تۄہہِ حُکُم کران کہِ تُہۍ کٔرِو اکھ گاو ذبح۔ قالوا أتتخذنا هزوا، لُکو دوٚپ، اے موسیٰ علیہ السلام، کیٛاہ تُہۍ چھِوا اَسہِ سۭتۍ ٹھٹھٕ کران؟ قال، فرمووُکھ حضرت موسیٰ علیہ الصلوۃ والسلامو، أعوذ بالله، بہٕ چھُس پناہ منٛگان اللہ تعالیٰ ہس، أن أكون من الجاهلين، کہِ بہٕ سپدٕ نادانو منٛز۔ ییٚمہِ آیہِ کریم پتہٕ کینٛژن آیتن منٛز چھِ اکہِ واقعُک تذکر کران اللہ تعالیٰ۔ سُہ واقعہ چھُ یِتھ پٲٹھۍ سپدان، کینٛژو تفسیرو مطابق، بنی اسرائیلس منٛز اوس اکھ نفر یُس مالدار اوس، أمِس ٲس اکھ بٔچی پانس سۭتۍ، بیٚیہِ اوسُس باپوٚتھٕر۔ باپوٚتھٕر اوس یژھان، بہٕ کرٕ ہا أمِس پننہِ پیٚترٕ بیٚنہِ سۭتۍ خانٛدر، بیٚیہِ کرٕ ہا مال تہِ پننِس قبضس منٛز۔ أمۍ کوٚر پننِس پیٚترس عرض، شیٚچھ سوٗزنس کہِ بہٕ چھُس یژھان أمِس سۭتۍ خانٛدر۔ پیٚترن مون نہٕ، شیطانن بہکو یہِ نفر، ورغلووُن، أمۍ کوٚر یہِ قتل، پنُن پیٚتر۔ پتہٕ ترٛووُن أکِس بستی کُن، صُبحن آو پتہٕ یِہوٚے یہِ واویلا کرنہٕ خٲطرٕ، ہے، مےٚ ہسا آو پیٚتر مارنہٕ۔ یہِ کھولُن ذِمہٕ تتھ بستی پٮ۪ٹھ کہِ یِمو بستی والیو ہسا کوٚر میون پیٚتر قتل۔ تِم چھِ ونان، اسہِ نہ حظ مور نہٕ۔ بڑٕ حالات گٔے گمبھیٖر۔ یہِ مسلہٕ پیوٚو حضرت موسیٰ علیہ الصلوۃ والسلامس نِش۔ حضرت موسیٰ علیہ الصلوۃ والسلامن کوٚر اللہ تعالیٰ ہس کُن فریاد، ربن کوٚرُس حُکم وحی نٲزِل کہِ تُہۍ ؤنِو یِمن، تُہۍ کٔرِو اکھ گاے ذبح یا دان۔ یتھ منٛز چھِ تذکر کرنہٕ آمُت بقرہ، أن تذبحوا بقرة، کہِ تُہۍ کٔرِو ذبح بقرہ۔ بقرہُک ترجمہٕ چھِ کینٛہہ مفسرین کران گٲے ہُنٛد، کہِ یہِ ہسا چھِ گاو۔ اور کینٛہہ چھِ ونان دان۔ بقرہ چھُ اسمِ جنس عربی حساب، یُس دۄشوٕنی خٲطرٕ استعمال چھِ گژھان۔ اتھ منٛز حضرت موسیٰ علیہ الصلوۃ والسلام فرموو یِمن کہِ گاو کٔرِہُن ذبح، تمہِ پتہٕ أمۍ سُنٛد اکھ تان لٲگِو تُہۍ تٔمِس شخصس یُس یہِ مارنہٕ آو، سُہ گژھِ زِندٕ، سُہ وَنہِ پانے میون قٲتِل کُس چھُ۔ چوٗنٛکہِ لُکھ آیے فریاد کرنہٕ خٲطرٕ، اسہِ حظ گژھِ پاے لگٕنۍ قاتل کُس چھُ۔ تِمن اوس غرض حضرت موسیٰ علیہ السلام چھُ خۄداے سُنٛد پیغمبر، وحی ذٔریعہٕ گژھِ أمِس اطلاع تہٕ یہِ دِیہِ جواب۔ مگر سوالُک جواب مِلیو نہٕ کینٛہہ، یورٕ آو وننہٕ تُہۍ أنۍہُن اکھ گاو، سۄے کٔرِہُن ذبح۔ یِمو لوٗکو دوٚپ، قالوا أتتخذنا هزوا، کیٛاہ حظ تُہۍ چھِوا اَسہِ سۭتۍ مذاق کران، ٹھٹھٕ کران؟ کتہِ قٲتِل ژھانڈُن تہٕ کتہِ چھِ اَسہِ گاو ذبح کرٕنۍ؟ تتھ یتھ چھِنہٕ پانہٕ وٲنۍ واٹھ۔ حضرت موسیٰ علیہ الصلوۃ والسلام فرموو، قال أعوذ بالله أن أكون من الجاهلين، بہٕ ہسا چھُس پناہ منٛگان اللہ تعالیٰ ہس کہِ بہٕ سپدٕ نادانو منٛز۔ جاہلین چھِ جمع جاہل سۭتۍ، جاہل گوٚو لا علم، یُس جاہل آسہِ۔ کہِ أکِس نبی سٕنٛز چھِنہٕ شان آسان، مُنٲسِب آسان کہِ سُہ کرِ نادان ہٕنٛز کتھ، سُہ کرِ مذاق، سُہ کرِ تمہِ قٕسمُک ییٚمہِ سۭتۍ لُکن ٹھٹھٕ گژھِ۔ یہِ چھِنہٕ نبی سٕنٛز شان آسان۔ لُکن ییٚلہِ یہِ یقیٖن گوٚو، نہ حظ، یہِ چھِ سیٖریَسٕے پیغمبر، اَمہِ پتہٕ کٔرۍ یِمو سوالات کھڑا۔ گۄڈٕنیُک سوال اللہ تعالیٰ بیان کران، "قالوا ادع لنا ربك يبين لنا ما هي۔" لُکو دوٚپ، اے موسیٰ علیہ السلام، تُہۍ ؤنِو سانہِ خٲطرٕ پننِس پروردگارس، یبین لنا، سُہ کرِ سانہِ خٲطرٕ بیان، ما ہی، أمِس گایہِ ہُنٛد اوصاف تہٕ صفت، یہِ گاو کمہِ قٕسمٕچ گٔژھ آسٕنۍ۔ حضرت موسیٰ علیہ السلام فرمووُکھ، قال انه یقول، کہِ اللہ تعالیٰ چھُ تۄہہِ فرماوان، انها بقرة لا فارض ولا بكر، سۄ گاو ہسا گٔژھ آسٕنۍ تَمہِ قٕسمٕچ، نہ گٔژھ سۄ آسٕنۍ زیادٕ بٔڑ، ولا بکر، نہ گٔژھ سۄ آسٕنۍ زیادٕ لۄکٕٹ۔ عوان بین ذلک، البتہ گٔژھ آسٕنۍ درمیانی، بالکل زیادٕ وٲنٛسہِ تہِ نہٕ، زیادٕ لۄکٕٹ تہِ نہٕ۔ فافعلوا ما تؤمرون، تَلہٕ حظ کٔرۍتو وۄنۍ یہِ ییٚمیُک تۄہہِ حُکُم آو۔ یعنی حضرت موسیٰ علیہ السلام چھُ یِمن فرماوان، زیادٕ سوالات مہ کٔرِو کھڑا۔ رۄبن ووٚنوُ تۄہہِ، تُہۍ ژھٲنٛڈِو سۄ گاو یۄس نہٕ زیادٕ بٔڑ گٔژھ آسٕنۍ، بیٚیہِ زیادٕ لۄکٕٹ گٔژھ آسٕنۍ۔ اَمہِ پتہٕ کٔرۍتو یہِ ذبح۔ گاو أنۍہُن، کٔرۍہُن ذبح اَمہِ قٕسمٕچ۔ مگر یِمو کٔرۍ سوالات بیٚیہِ کھڑا۔ اَتہِ وٕچھِو کہِ بنی اسرائیلٕکۍ ذہنی حالات کیٛاہ ٲسۍ آسان، یِم کۭتیاہ ٲسۍ اَکہِ قٕسمُک تنگ تہِ کران پیغمبر علیہ الصلوۃ والسلامن تہِ۔ قالوا ادع لنا ربك يبين لنا ما لونها۔ یِمو دوٚپ، سانہِ خٲطرٕ مٔنٛگِو پننِس پروردگارس، سُہ کرِ بیان سانہِ خٲطرٕ أمِس گٲو ہُنٛد رنٛگ کیٛاہ گوٚژھ آسُن۔ ٹھیٖک چھُ، نہ گٔژھ زیادٕ بٔڑ آسٕنۍ، نہ گٔژھ زیادٕ لۄکٕٹ آسٕنۍ، درمیٲنی، مگر رنٛگ کیٛاہ گوٚژھُس آسُن؟ ییٖتۍ یِمو سوالات کٔرۍ، اللہ تعالیٰ ہن کٔر تیٖتۍ سختی تہِ یِمن، تیٖتۍ کٔرۍ یِمن پابند تہِ کہِ سۄ گٔژھ ییٚمہِ قٕسمٕچ آسٕنۍ۔ رنٛگس متعلق چھِ فرماوان، قال، حضرت موسیٰ ہن فرمووُکھ، انه یقول، کہِ اللہ تعالیٰ چھُ تۄہہِ فرماوان، انها بقرة صفراء، سۄ گاو ہسا گٔژھ زرد آسٕنۍ۔ کیٛاہ گٔژھ آسٕنۍ؟ فاقع، سۄ زرد یُس بالکل واریاہ زرد آسہِ، مکمل صاف۔ اکھ چھُنہ آسان کُنہِ ساتہٕ آسان کرٛہُن، مگر سۭتۍ سۭتۍ آسٮ۪س کانٛہہ رنٛگ تہِ سۭتۍ، سُہ چھُنہٕ پوٗرٕ کرٛہُن آسان۔ یِتھَے پٲٹھۍ اکھ زرد سۭتۍ سۭتۍ آسٮ۪س بیٚیہِ کانٛہہ رنٛگ سۭتۍ۔ اللہ تعالیٰ چھُ فرمان فاقع، سُہ ہسا گوٚژھ مکمل زرد آسٕنۍ۔ کیوٗتاہ زرد؟ لونها تسر الناظرین، یتھ رنٛگس وٕچھِتھ وٕچھن والٮ۪ن شادمٲنی گژھِ، فرحت گژھِ، لوٗکھ گژھِ خۄش گژھٕنۍ، آہ، گاو کیٛاہ چھِ، کۭژاہ خوٗبصوٗرت چھِ۔ دوٚیِم سوال، اَمہِ پتہٕ چھِ بنی اسرائیل ونان، قالوا ادع لنا ربك يبين لنا ما هي۔ اے موسیٰ علیہ السلام، تُہۍ ؤنِو سانہِ خٲطرٕ پننِس پروردگارس، أمۍ سٕنٛز گٲو ہٕنٛز کوالٹی کیٛاہ چھِ بیٚیہِ مزیٖد؟ وُنہِ چھَنہٕ اَسہِ پوٗرٕ سمجھ یِوان، یہِ گاو کَمہِ قٕسمٕچ گٔژھ آسٕنۍ۔ اللہ تعالیٰ چھُ فرمان، ان البقرة تشابه علينا۔ یِم بنی اسرائیل چھِ ونان، یہِ گاو، یہِ ہسا گٔے اَسہِ پٮ۪ٹھ مشتبہ، یعنی اَسہِ چھِ کنفیوز، یہِ گاو کَمہِ قٕسمٕچ گٔژھ، مزیٖد کیٛاہ چھےٚ کوالٹی أمۍ سٕنٛز۔ وَإِنَّا إِن شَاءَ اللَّهُ لَمُهْتَدُونَ۔ انشاءاللہ، اگر اللہ تعالیٰ ہن یوٚژھ، أسۍ ہسا کرو یہِ کٲم، أسۍ لبو یہِ گاو تیٚلہِ۔ قال، حضرت موسیٰ ہن فرمووُکھ، انه یقول، کہِ اللہ تعالیٰ چھُ فرماوان، انها بقرة، سۄ گاو ہسا گٔژھ آسٕنۍ، لا ذلول، سۄ گٔژھ نہٕ محنت زیادٕ کش آسٕنۍ، محنت کرن واجیٚنۍ، تثیر الارض، یۄس سۄ محنت آسٕنۍ یۄس زٔمیٖن آسہِ وایان، الہٕ بانہِ سۭتۍ زٔمیٖن آسہِ۔ مفسریٖنو ووٚن کینٛژھو، یہِ ہسا چھُ داند مُراد، چوٗنٛکہِ ییٚمہِ آیتہِ مُبارکہٕ مُطابق وَنان مفسریٖن، داند چھُ یِوان زٔمیٖن واینہٕ خٲطرٕ الہٕ بانہِ تل لاگنہٕ۔ ولا تسقی الحرث، نہ گٔژھ سۄ زٔمیٖنَس آب دِنہٕ واجیٚنۍ گاو آسٕنۍ۔ مسلمة لا شیة فیها، سۄ گٔژھ سٲلِم آسٕنۍ۔ لا شیة فیها، تٔمِس گوٚژھ نہٕ کانٛہہ عٲب آسُن، کانٛہہ بیٚیہِ کانٛہہ رنٛگ گوٚژھ نہٕ منٛز آسُن، ڈبہٕ ہٲر گٔژھ نہٕ آسٕنۍ۔ قالوا الآن جئت بالحق، لُکو دوٚپ، وۄنۍ ہسا اوٚنوٕ تۄہہِ حق، وۄنۍ ووٚنوٕ تۄہہِ صحیح۔ فذبحوها وما كادوا يفعلون، پس کٔر یِمو سۄ گاو ذبح، وما كادوا يفعلون، در حالانکہ یِم ٲسۍ نہٕ کرن وٲلۍ، یعنی یِہنٛدیو سوالو سۭتۍ اوس باسان یِم ہیٚکن نہٕ شاید کٔرِتھ، مگر ٲخٕر یِمو کٔر سۄ گاو۔ تَمہِ پتہٕ کیٛاہ سپدان، انشاءاللہ سُہ کرو برونٛٹھ کُن بیان۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔